یقیٖن کانٛہہ کرِ نہٕ مُجتہد سٕنٛدِس حُکمس نافرمٲنی۔ یہِ چھُ مےٚ یقیٖن۔ حضرت ابراہیمن کٔر نظر، بۄنہٕ وٕچھُن نوٗر کھسان۔ اتھ نوٗرس وٕچھُن ماہتاب، زوٗنہِ آفتابس ہیوٗ برٛونٛہہ نوٗر پکان، پتہٕ پتہٕ وٕچھُن اتھ ستارٕ، لۄکٕٹۍ لۄکٕٹۍ نوٗر۔ یِم کوٚت کھسان؟ امہِ نوٗرٕ سۭتۍ سورُے معراجُک عالم روشن۔ شبِ معراج سورُے روشن گوٚمُت امہِ نوٗرٕ کِس پرٛزلنس۔ حضرت ابراہیمن ییٚلہِ وٕچھ، سوال کوٚرُن جناب محمد مصطفیٰ۔ حضرت ابراہیم زِ یا نبی یِوان، یہِ نوٗر کیٛاہ؟ مُقرب چھا کِنہٕ چھُ مُرسل رازے؟ یہِ کیٛاہ چھُ؟ یہِ چھا کانٛہہ خاص مدد خدایَن کوٚرمُت؟ کِنہٕ کانٛہہ خاص مُرسل پیغمبر نبی یَس ییٖژاہ عظمت چھِ آمٕژ؟ چھُ نوٗر ٲسۍ۔ حضرت واپس جواب۔ لبن ملک نہ مرسل، یہِ چھُ میون وسیع مردانہ شاہ۔ میون دیٖن تہٕ آیٖن سرفرازی کَرِ یِہوٚے سرفراز۔ نہ چھُ ملک، نہ چھُ مرسل۔ یہِ چھُ میون وسیع امیر ال۔ کوٚت چھُ کھسان؟ یہِ کون مقلد چھُ؟ أمِس کُس چھُ مجتہد؟ جناب محمد مصطفیٰ۔ مقلد کتہِ اوس؟ مجتہد کوٚت کھوٚت؟ مقلد تہِ کھوٚت۔ دوٚپنَس، یا رسول اللہ، یِم لۄکٕٹۍ لۄکٕٹۍ کم چھِ، یِم لۄکٕٹۍ لۄکٕٹۍ ستارٕ یِم پنٕنۍ شیعہ سۭتۍ چھِس غلام امام یِہُنٛدُے چھُ۔ ؤنِو مےٚ سۭتۍ سٲری صلوات پرے۔ یہِ بوٗزِتھ۔ فرقٕے۔ تُہٕنٛزِ صلوٲژ تہٕ حضرت ابراہیم سٕنٛز صلوٲژ گٔیہِ۔ سوال ییٚلہِ ابراہیمن کوٚر، یِم لۄکٕٹۍ لۄکٕٹۍ نوٗر پتہٕ پتہٕ اتھ بٔڑِس نوٗرس کم چھِ؟ دوٚپنس، یِم چھِ شیعہ، یِہُنٛدُے چھُ امام امیر۔ تٔمِس اوس وُنہِ زیٚوِ ختم کرنَے، حضرت ابراہیمن پٔر۔ مگر تَمہِ وِزِ پیوٚو مےٚ تۄہہِ وَنُن، تُہۍ پٔرِو۔ کۭژاہ فرق چھےٚ؟ ہا؟ یہِ چھِ محبتٕچ فرق، معرفتٕچ فرق۔ تۄہہِ توٚروٕ فِکرِ؟ وۄنۍ ما چھُ حضرت امیر المومنین کُنُے زوٚن؟ أمِس کم چھِ مُریٖد؟ شیٚیہِ۔ یہِ تہِ چھُ ہیوٚر کُن کھسان، بوٚڑ نوٗر۔ پانس پتہٕ پتہٕ چھِ أمِس کم کھسان؟ شیٚیہِ۔ ٲخرس کوٚت وٲتۍ؟ فرمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بہٕ ووتُس مقامِ عرشس پٮ۪ٹھ، پتہٕ اوس تتہِ پردٕ گٔنڈِتھ۔ ملاقات اوس نا کرُن، کس سۭتۍ اوس کرُن؟ خداوندِ عالمس سۭتۍ۔ دوٚپُن، دستِ بازو تہِ درٛاو پردٕ منٛزٕ دستِ امیرل۔ کتھ یۄس مےٚ سۭتۍ گٔیہِ، سۄ تہِ گٔیہِ بزبانِ امیرل۔ پردٕ اوس۔ اتھٕ وُچھ جناب رسول، اتھٕ وُچھُن، تمہِ اتھٕ منٛز روٚٹُن نٮ۪صفہٕ، أڑۍ دپان ژوٗنٛٹھ، أڑۍ کیٛاہ نعمت ٲس، نٮ۪صفہٕ دیُت دستِ مبارکن جناب محمد مصطفیٰ۔ پردٕ پٔتۍ کِنۍ کُس چھُ، یہِ ما وُچھ رسولن؟ مگر یہِ ووٚنُن، یُس اتھٕ اوس، سُہ اوس امیرل، یۄس کتھ ٲس، سۄ ٲس زیٚوِ امیرل۔ آ، وۄنۍ دِمو زٕ نہ، یورٕ چھُ گٲڑۍ کھٔژ ہیوٚر۔ اَکہِ طرفہٕ چھُ کُنُے زوٚن جناب محمد مصطفیٰ، أمِس اوس جبریٖل سۭتۍ، اوسا؟ بۄن تُل جبریٖلن۔ مگر ییٚلہِ قاب قوسینس نِش ووت، جبریٖلن دوٚپُس، یا رسول اللہ، بس یوٚتُے تام، ییٚتہِ اَپور ہٮ۪کَے نہٕ بہٕ پٔکِتھ، اگر بہٕ اکھ قدم برونٛٹھ کَڑٕ، سورُے دَزٕ۔ تیُتھ چھُ عالمِ نوٗر بُتھِ، اور چھُنہٕ میون طاقت کھسُن۔ اَتہِ پٮ۪ٹھ کٔژ کھٔتۍ؟ ہاں؟ تُہۍ چھُوٕے نہٕ مجلس۔ بَڑِ ؤنِو۔ یورٕ کھٔتۍ جبریٖل تہٕ رسوٗلِ خۄدا۔ اَتہِ پٮ۪ٹھ کُس چھُ؟ تنہا محمد مصطفیٰ۔ یہِ چھُ اَکہِ طرفہٕ، چھا؟ بیٚیہِ طرفہٕ کٔژ چھِ؟ امیر المومنینس سۭتۍ سۭتۍ کم چھِ؟ حضرتن کوٚر جناب علی مرتضیٰ ہس تصدیق۔ آ، عرشس پٮ۪ٹھ اوس دستِ امیرل، زبانِ امیرل، گوٚو اتھ چیٖزس گوٚو تصدیق۔ وۄنۍ یِم شیعہ ٲسۍ، تِم درٛاے گاڈٕ وَتہِ۔ تِم کوٚت دِیِکھ؟ ہاں؟ کوٚت چھُ واتناوان یہِ مُشکل؟ کوٚت چھُ واتناوان؟ وۄنۍ یِم بیکل شُرٮ۪ن کر یِیو یہِ؟ أمِس مُجتہدس چھُ خوٗن نیران 60، 90، 70 ؤرین یِژٕے چیٖز حٲصِل کرُن، بہٕ کِتھ پٲٹھۍ کھالن یہِ خوٗن کوٚت؟ کھولہا آیت اللہ سید علی خامنہ ین کانٛہہ آسمان؟ کھول نا؟ کھول۔ پوٗرٕ ایران وٕچھ، پوٗرٕ ایران ہیٚکہِ۔ وٕچھے پتہٕ ووٚن مےٚ زُو، ییٚلہِ ژٕ ہیوٚر واتکھ، پتہٕ چھے ژےٚ مٔزوٗرۍ کرٕنۍ۔ ہاں؟ پتہٕ چھُکھ ژٕ وۄتھان، ییٚتٮ۪ن ژٕ واتناوان یہِ چھُے نا، تتہِ چھُ حکوٗمت کائناتن۔ توے ہیوٚک بہلولن جنت ہٲوِتھ۔ ہیوٚکُن نا؟ کُن نا؟ کِتھ پٲٹھۍ؟ سُہ چھُ ہیٚرِ بِہِتھ۔ ووٚن دوٚپمو زُو یِہوٚے کتھ، ییٚلہِ یِہوٚے سوال کوٚرُکھ آیت اللہ سِستانی صٲب۔ اللہ تعالیٰ کٔرِنو سارنٕے تۄہہِ سِستانی صٲبٕنۍ زیارت نصیب۔ سُہ چھُ وٕنکیٚس تہِ گژھان، ووٚن دوٚپمو زُو شیر یہِ قیامتس یی، بے سمجھ، بے معرفتس یی نہٕ زٕہٕنۍ سمجھ، وٕچھ کیٛاہ گوٚو۔ وٕنکیٚس تہِ چھُ آیت اللہ سِستانی صٲب کراچی مقامس منٛز۔ حٲج زوار تٔمِس مُلاقاتَس منٛز چھِ تِمو آسہِ أچھو وٕچھمُت، تَسُنٛد سُہ تَتہِ سُہ آفِس، ییٚتہِ مُلاقات دِوان چھِ۔ وٕنکیٚس تہِ چھُنہٕ تٔمِس پَنُن گَرٕ۔ ییٚتہِ چھا کٔشیٖرِ منٛز کانٛہہ شیعہ یَس نہٕ پَنُن مکان چھُ؟ کٔژ کٔژ چھِ؟ ہاں؟ خۄدا سوٗزِ نا حضرت زہرا۔ پرٛٮ۪تھ شیعس ترٛٲوِن حضرت زہرا۔ خۄش گژھِ گژھُن۔ اگر کانٛہہ کرِ، خۄش گژھِ۔ اتھ حسدس ژھٕنۍتو لعنت۔ یہِ مہ تھٲیتو دِلس۔ دٔپِوس، خۄدایا، أمِس سوٗزُکھ مےٚ غریٖبَس کر مدد، مےٚ تہِ سوز، ژےٚ تہِ سوز انشاءاللہ۔ آیت اللہ سیستانی صٲبَس گوٚو پاکستانُک اکھ مُریٖد اکھ مُلاقاتَس۔ أمِس گوٚو معلوٗم، سُہ چھُ کھرب پتی، دُنیاہَس منٛز تٔمِس، ورلڈَس منٛز تٔمِس بِزنس، تٔمِس پاکستانی شیر۔ تٔمِس گوٚو یہِ معلوٗم، تٔمۍ گوٚو تٔمِس یہِ معلوٗم اَتہِ، أمِس چھُنہٕ یہِ پَنُن مکانہٕ، یہِ چھُ کرایہِ دار، کرایہِ۔ پَتہٕ کوٚر تٔمۍ واریاہ اِصرار تَتہِ آفسَس منٛز، أمِس چھُ نیٚچوٗ تہِ آسان آفسَس منٛز سِستانی صٲبَس۔ دوٚپنَکھ، تُہۍ وٕچھتو کُنہِ جایہِ ییٚتہِ مکان، 10 اربن یِیا، 20 اربن یِیا، 50 اربن یِیا، کۭتِس یِیہِ پونٛسہٕ دِمہٕ بہٕ، تُہۍ ہیٚیِو مکان۔ سِستانی صٲبَس دیُت یہِ مکانہٕ ہٮ۪تھ۔ بہٕ کَرٕ نہٕ، مےٚ چھُنہٕ برداش دِل گژھان کہِ میون مُجتہد آسہِ کرایہِ دار مکانَس۔ پَتہٕ ییٚلہِ یہِ خبر وٲژ آیت اللہ سِستانی صٲبَس، یہِ ووٚنُن تَسٕنٛدِس نیٚچوِس، تٔمۍ پاکِستانٕکۍ مُریٖدَن، مُقلِدَن، ووٚنُن نیٚچوِس تَسٕنٛدِ، تٔمۍ دوٚپُس، بہٕ چھُس نہٕ مجاز کینٛہہ، یہِ چھُ آغَس پانَس اختیار۔ گٔے پَتہٕ یہِ ہٮ۪تھ، پاکِستٲنۍ ہٮ۪تھ، آیت اللہ سِستانی صٲبَس، دوٚپہَس، یہِ حظ چھُ یِتھ پٲٹھۍ اِصرار کران، کۭژاہ پونٛسَن یِیہِ مکان تہٕ یہِ چھُ دَپان، تُہۍ ہیٚیِو، تُہۍ مہٕ روٗزِو کرایہِ مکانَس۔ ٲخٕر یہِ تہِ چھُنہ صاحبِ عیال، أمِس چھِنہ بَچہِ، یہِ چھُنہ کورِ مول چھا کِنہٕ نہ؟ کِنہٕ أسی یٲتۍ چھِ؟ یِم ؤتھۍ آسمان روٗدَس سۭتۍ، یِمَن تہِ چھِ سٲنی زِندگی، أمِس تہِ بَچہِ، أمِس تہِ عیال، أمِس تہِ شوق باز شُرۍ۔ حضرت زہرا کٔرۍ دیٖنہٕ دُنیا۔ جواب چھو پتہ کیٛاہ ووٚن آیت اللہ سِستانی صٲبَن؟ دوٚپنَس، اللہ تعالیٰ کٔرِنَے بچا، خۄدا سوٗزنَے اَمہِ کھۄتہٕ ژوٚر، خۄدا مہٕ تھٲینَے دُنیاہَس منٛز کُنہِ مُشکِلَس منٛز۔ کوٚرنَس دُعا۔ پَتہٕ دوٚپنَس، یہِ اوس نہٕ مُشکِل کینٛہہ، بہٕ ہٮ۪کہٕ ہا ہٮ۪تھ۔ ژٕ دِکھ مےٚ بخشٲیِش، ژٕ کَرَکھ مےٚ ہدیہِ، بہٕ ہٮ۪کہٕ ہا ہٮ۪تھ۔ مگر یوٚتٲنۍ نہٕ عراق کِس پرٛٮ۪تھ شیعس خۄدا مکانہٕ سوزِ، توٚتٲنۍ بَسہٕ نہٕ بہٕ پنٛنِس مکانَس منٛز۔ اَمہِ میعادٕکۍ چھِ أسۍ اللہ تعالیٰ ہَن دربیش۔ بس وۄنۍ موضوع پتہٕ بس زٕ ژور قٕسم تہٕ بہٕ کرٕ۔ ییٚلہِ یہِ کتھ بوٗز جناب ابراہیم علیہ الصلوۃ والسلامن، یِم چھِ اَمہِ علی مرتضیٰ علیہ الصلوۃ والسلام، بیٚیہِ چھِ تَسٕنٛدۍ شیعہ۔ منگہِ، یہِ مِصرٕ وَنان تِم۔ منگہِ دعا ابراہیم تُل تم شاہ سٕنٛدٮ۪ن شیعن سۭتۍ۔ سارے کٔرۍزیو اَتھٕ، خۄدا ما کَرِ أتھۍ دعاوَس سۭتۍ اَسہِ تہِ شیعن سۭتۍ۔ آمیٖن کرے۔ جناب۔ خدایا، غریٖبی ہُنٛد دُنیا آو حصہٕ ییٚتہِ۔ حضرت زہرا سٕنٛدِ نوٗرُک چھُ توسل، اَسہِ کٔرۍزِ حضرت امیر المومنین سٕنٛدٮ۪ن شیعن سۭتۍ محشور۔ بیٚیہِ اَکہِ لَٹہِ وَنو پھٕٹہِ بَچہِ تہِ تہٕ کٲنٛسہِ ما بوزِ خۄدا۔ جناب۔ بس۔ حضرت ابراہیمن، مےٚ کٔرۍزِ شیعانِ امیر المومنینن سۭتۍ۔ قرآنس منٛز تہِ چھِ یہِ آیت، "وَإِنَّ مِنْ شِيعَتِهِ لِإِبْرَاهِيمَ"، منٛز قرآنس بیان۔ اللہ، پیغمبر، خلیل اللہ، نارس گُلزار گژھن وٲلِس پیغمبرس تہِ کیٛاہ چھُ شوق؟ بہٕ گوٚژھُس حضرت علی سٕنٛدٮ۪ن شیعن سۭتۍ مشہوٗر۔ کوٗتاہ مرتبہٕ چھُ پروردگار۔ وۄنۍ موضوع، وۄنۍ پٔکِو تُہۍ مُصیٖبتن۔ وۄنۍ تَتہِ مُجتہد وٕچھو۔ لیکھان رٲویا دٲدۍ کتھا، لیکھان رٲویا دٲدۍ۔ رُکنِ دیٖن مدیٖنہٕ نیران، ییٚلہِ رُکنِ دیٖن اِمام۔ یہِ گوٚو اَمہِ وقتہٕ وٕچھتھ، ییٚلہِ کوٚر اعلان مدیٖنَس منٛز جناب امام حسین۔ اعلان کوٚرُن، مےٚ ہسا چھُ گژھُن سفرِ کربلا۔ مےٚ چھُ سفرِ کربلا۔ وقتُک مُجتہد چھُنا یِہوٚے، چھُنا ذٲکِر دَپان۔ پٔکِس مرنہِ سۭتۍ سۭتۍ بیٚیہِ دردٕ غمہٕ خار تہٕ درٛاو اَتھ صحنَس۔ مسجد نبوی کِس آنگنس منٛز درٛاو امام حسین۔ ذٲکِر دپان، درٛاے أمۍ سٕنٛدۍ یِم مُقلد تہٕ مُریٖد۔ کم درٛاے گۄڈٕ؟ جگر وار، بٲے تہٕ یار۔ تیار قٲفلے سپُن تیار۔ جگر وار، بٲے تہٕ یار سپُن تیار۔ جگر وار، بٲے تہٕ یار سپُن تیار۔ تاریخن چھُ لیوٗکھمُت، اَتہِ فرموو خطبہٕ امام حسین علیہ الصلوۃ والسلام۔ دوٚپنَس، لوٗکو، یُتھ نا تُہۍ دٔپِو حسین کیٛاہ چھُ گژھُن، حسینَس کیٛاہ چھُ گژھُن حکوٗمت رَٹنہِ، نا، یا چھُ مرنُن سفر، یا چھُ مُشکِلاتن ہُنٛد سفر۔ یِتھ پٲٹھۍ کوٚر امام حسینن آگٲہی لُکن، رَسہٕ رَسہٕ درٛاے۔ فقط روٗدۍ اَتہِ یِمے کم۔ اکھ اولاد پنٕنۍ، بیٚیہِ روٗدۍ بٲے۔ حضرت ام البنین درٛاے پانٛژھ شُرۍ۔ جناب عباس کھیوٚوُن قسم مدیٖنس منٛز۔ دوٚپنس، عباس، یوٚتام نہٕ نۄم نرِ مُکمل، بازو مُکمل آسنَے، توٚتام گژھی نہٕ میٲنِس آغس امام حسینس تکلیف واتُن۔ خانہٕ مالہِ میانہِ، زُو پنُن دِزِ یُتھ تٔمِس بٲیِس تکلیف واتہِ۔ قسم کرنوو جناب ام البنین حضرت عباس علیہ السلام۔ ووٚنمو زُو۔ عجیٖب دٲدۍ کتھ چھِ أمِس زٲگۍ ونان۔ ییٚلہِ حضرت زینبس یہِ کنن، حضرت زینبن بوٗز، میون بوے سکھریو، درٛایہِ ذٲکِر۔ ودان ٲسٕس بایو۔ أہٕنٛدِس مِصرَس۔ درٛایَس بیٖب زینب عبا خانو ہٮ۪تھ۔ انصاف دِزِ۔ زٕ اولاد ٲسۍ حضرت زینبس، أکِس اتھس عون، أکِس اتھس محمد۔ درٛایہِ پننہِ گرِ رۄخصت ہٮ۪تھ۔ کیٛاہ ٲس وتہِ پکان پکان ونان؟ گرٕ منٛزٕ نیران نیران کیٛاہ ٲس حضرت زینب ونان؟ سٲری ؤنۍ زِ مےٚ سۭتۍ فرزندے بٲیِس وندٕ۔ پھُلے ٲس اَتھ محلس۔ حضرت زینبن وُچھ یہِ سۄ۔ تَوَے اوس یہِ پۄپھ۔ ہر رِشتہٕ اوس حضرت زینبس سۭتۍ۔ یوٗت بوٚڑ عیال وُچھِتھ ٲس تَوَے حضرت زینب دَپان، بہٕ گوٚژھُس نہٕ یَتھ مالکَس نۄقصان واتُن۔ اِمام حسین سٕنٛدۍ بچہٕ گٔژھِم سیوٚد۔ سانہِ اولادو، واللہ اگر انسان، اگر اَسہِ یِم گرن منٛز تہِ بچہٕ صُبحٲے نیران چھِ، تسٕنٛز موج چھِ کُنہِ صوٗرتس منٛز صدقہٕ خٲطرٕ ژۄچہِ کھنٛڈ توٚملہٕ پھوٚل جانور۔ اگر أمِس ماجہِ ونو، "ژٕ کیٛازِ چھَکھ ترٛاوان؟" دَپان، "بچہٕ درٛاو۔" حضرت زینب ٲس وٲرِث۔ حضرت زینب ٲس باغبان۔ مےٚ چھُ دِل وَنان، حضرت زینب ٲس۔ تَوَے ذاکر وَنان، ٲسٕکھ آے وَنان بیٚیہِ۔ خدایا مالُن بوٗزمُت چھُ۔ وۄنۍ ییٚلہِ حضرت زینب پتہٕ واپس ؤژھ، شان شوکت درٛاے۔ جناب عباسس ہیوٗ بوے اوس سوٲرۍ ہٮ۪تھ۔ زاپان اوس حضرت زینب سٕنٛدِ خٲطرٕ مخصوٗص آمُت بناونہٕ۔ کٔڑٕکھ پادشاہ باے پادشاہ طریٖقہٕ۔ مگر ییٚلہِ حضرت زینب واپس آیہِ، پتہٕ گٔے پنُن گرٕ، عبداللہ سُنٛد گرٕ، خاندار سُنٛد گرٕ اوس۔ عبداللہ اوس گرس منٛز تَمہِ دۄہ موٗجوٗد۔ سُہ اوس نہٕ کربلا گوٚمُت کینٛہہ۔ تٔمِس اوس سبب علل اوس تٔمِس، تَمہِ چیٖز اوس سُہ مدیٖنہٕ سۭتۍ۔ ییٚلہِ حضرت زینب وۄنۍ اَتھ پنٕنِس محلس منٛز ژایہِ، پتہٕ پنٕنِس گرس تانۍ وٲژ۔ دۄکھل بابہٕ کوٚرُن نیٚبرٕ کنہِ دروازس، ٹھُک کوٚرُن دروازس۔ اورٕ درٛاو عبداللہ۔ وٕچھِو دُنیا کیٛاہ چھُ کران۔ خۄدایَس گژھِ صُبحن شامَن منٛگُن، خۄدایا، اَسہِ غریٖبَن ہٕنٛز کورٮ۪ن ہٕنٛدٮ۪ن مُشکِلَن کٔرۍزِ آسان۔ خۄدایا، یِمَن کورٮ۪ن مُشکِلات حضرت زینب سٕنٛدِ نوٗرٕ کر تِہِنٛدۍ گَرٕ آباد۔ یِمَن وَدَن والٮ۪ن ہٕنٛز کورِ قبر کَرُکھ دیٖن دُنیا آباد۔ ییٚلہِ عبداللہ۔